سٲری۔ دِلُک سفیٖنہ، دِلُک یُتھ برہن چانہِ ثنا۔ سٲری ؤنِو نا، دِلُک کرہا ثبت تٔتھۍ منٛز حمدٕکۍ اشعار، حمدٕکۍ در ہر باب و در ہر برابر ووٚنُن۔ حضرت اوس۔ تۄہہِ کوٚر نا گۄڈَے عرض، حوصلہٕ شِکن چھِو تُہۍ، حوصلہٕ افزا چھِو نہٕ کینٛہہ۔ کرہا ثبت تٔتھۍ منٛز حمدٕکۍ اشعار، حمدٕکۍ در ہر باب و در ذوالفقار حاجت حضر گوٚوا وُنہِ برابر؟ تیٚلہِ کر؟ ترٛیٚیِمہِ لٹہِ چھا بیٚیہِ وَنُن؟ حضر چھُو نہٕ کران برابر۔ برٛونٛہہ پکا۔ کٔرِتھ انتخاب پرٛٮ۪تھ کِتابہِ ہُنٛد، پھِرِتھ پرٛٮ۪تھ فصل تہٕ باب و فصل۔ وۄنۍ چھِ مے شعرن کُس خطر بیٚیہِ۔ پَکھ سا ہے، کھنٛڈ مال کہِ مومِنہ، پَکھ برٛونٛہہ۔ بس۔ پٔکِو تُہۍ۔ گوٚو اِنشاءاللہ وزنہٕ تلہٕ آسہِ تۄہہِ انداز گوٚمُت مضموٗن کیٛاہ آسہِ۔ مگر مضموٗنس یُس وزن اوس، سُہ دیُتوٕ نہٕ وُنہِ برابر۔ مُمکِن چھُ دوٚیمِس برخاستس دِیِو۔ گۄڈے کوٚرمُت عرض، وقت چھُنہٕ زیادٕ کینٛہہ، کمٕے چھُ بالکل۔ دعا منٛگان مصنف، منشی مصطفیٰ علی علیہ رحمہ۔ خدا کٔرنس تُہنٛدٮ۪ن امواتن سان غریقِ بحرِ رحمت۔ آمین۔ ییٚلہِ کانٛہہ شاعر شاعری چھُ کران، پتہٕ زن آسہِ یژھان کہِ یۄس یہِ میٲنۍ شاعری چھِ، چاہے اتھ شاعری منٛز غزل آسہِ، نظم آسہِ، رباعی آسہِ، مثنوی آسہِ، یِم چھِ صنف شاعری ہٕنٛز۔ رژھِ نہ گٔژھِو تُہۍ تنگ، مگر یوٚتام نہٕ بہٕ مٔنزلس واتہٕ تہٕ پتہٕ چھُ سہل۔ اگر یہِ یژھان چھُ، بہٕ ہسا یِم تمام پنٕنۍ اشعار کرٕ ہا بہٕ أکِس کِتابہِ منٛز جمع۔ أتھۍ چھُ پتہٕ پٮ۪وان ناو دیوان۔ مثال، غالب زن چھُ، أمۍ چھِ اشعار ؤنۍمٕتۍ، ییٚلہِ یِم اشعار جمع کٔرِکھ کِتابہِ منٛز، اَتھ پیوٚو ناو دیوانِ غالب۔ یِتھے کٔنۍ علامہ اقبالن چھِ شٲعری کٔرمٕژ، أمۍ سٕنٛدۍ یِم شٲعری سٲرٕے کٔرٕکھ جمع، اَتھ بنیو کلیاتِ علامہ اقبال۔ گوٚو، یتھ کِتابہِ منٛز شٲعر سُنٛد کلام جمع چھُ گژھان، اتھ دیوان ؤنِو، اتھ کلیات ؤنِو، یا یہِ ؤنِو، یہِ یتھ مضموٗنس ناو چھُ، یعنی بیاض۔ اللهم صل على محمد۔ شٲعری کیٛاہ چھِ آسان؟ شٲعری چھُ آسان شٲعرٕ سٕنٛز فِکر، شٲعرٕ سُنٛد تخیل، شٲعرٕ سٕنٛدۍ خیالات۔ یعنی أمِس کیٛاہ چھےٚ فِکر، أمۍ سٕنٛزِ فِکرِ کۭژاہ وسعت چھےٚ، تخیل کوتاہ تھوٚد چھُ۔ پتہٕ چھُ یہِ تی پننیو اشعارو ذٔریعہٕ بیان کران۔ مگر مصنف دعا منگان، یا اللہ دِتم فہمُک بہرا۔ پروردگار، مےٚ دِ فہم، مےٚ دِ عقل، مگر عقلہِ ہُنٛد بہر دِ مےٚ۔ کُس بہر؟ یُتھ برہن چانہِ ثنا دِلُک سفینہ، یُتھ بہٕ چانے حمدٕ سۭتۍ دِلٕچ کِتاب برہن۔ اللهم صل على محمد۔ گوٚو، ییٚلہِ فِکرِ منٛز یِیی ژےٚ ذاتِ پروردگار، یِہے فِکر واتہِ چٲنِس دِلس تام، تہٕ یۄس یہِ چانہِ دِلٕچ بیاض چھِ، چانہِ دِلٕچ کِتاب چھِ، اتھ گژھن حمدٕکۍ اشعار تحریر۔ اللهم صل على محمد۔ گوٚو، کج فہم تہٕ بے فہم تہٕ کُنٛد فہم ہیٚکہِ نہٕ یِم اشعار تحریر کٔرِتھ۔ یہِ اشعار، یہِ شٲعری، یہِ مرثی نگٲری، یہِ چھِ علامت کسٕنٛز؟ أکِس مُفکر سٕنٛز۔ توے مٔنٛجِن گۄڈٕ خۄدایَس فِکرٕے۔ کیٛازِ مٔنٛجنَس فِکرٕے؟ کیٛازِ فِکرِ وولٕے ہیٚکہِ یِم اشعار تحریر کٔرِتھ۔ دوٚپُن، مےٚ دِ فِکر، مگر سۄ فِکر، ییٚمہِ فِکرِ سۭتۍ بہٕ آمادٕ گژھٕ، تیار گژھٕ، کہِ بہٕ آسہٕ صبح و شام چٲنی حمد پران۔ اللهم صل على محمد۔ تُہٕنٛز تہٕ میٲنۍ زندگی، یہِ کیٛاہ چھِ؟ یہِ چھِ کِتاب، یہِ چھِ بیاض اکھ۔ یہِ تُہۍ تہٕ بہٕ کران چھِ، تہِ چھُ اتھ بیاضِ لیکھنہٕ یِوان۔ گوٚو، اگر نہٕ أسۍ مُفکر چھِ، مگر یہِ أسۍ کران چھِ، سانہِ وجوٗدٕکۍ اشعار چھِ یِمے۔ یِہے بیاض یی محشرس منٛز مُژرن۔ ٹھیٖک چھا؟ ییٚمۍ یِژھ شٲعری آسہِ کوٚرمُت، تٔمِس میلہِ تیُتھ اجر۔ مُصنِف دَپان، نہ خۄداے، میٲنۍ شٲعری گژھِ نہٕ چانہِ حمدٕ ورٲے آسٕنۍ کینٛہہ۔ اللهم صل على محمد۔ یُتھ برہن چانہِ ثنا دِلُک سفینہ، سفینہ چھِ ناوِ تہِ ونان، سفینہ چھِ کِتابہِ تہِ ونان، سفینہ چھِ بیاض تہِ ونان۔ پروردگارا، پننہِ وجوٗدٕچ ناو، پننہِ وجوٗدٕچ کِتاب، پننہِ وجوٗدٕچ کُلیات، پننہِ وجوٗدُک دیوان، پننہِ وجوٗدُک بیاض، امیُک اکھ اکھ ورق، یہِ کرن بہٕ تحریر چانہِ حمدٕ سۭتۍ۔ پتہٕ پیٚیہِ نہٕ اتھ بیاض ناو کینٛہہ، یہِ چھےٚ فلٲنۍ سٕنٛز بیاض۔ نہ، اتھ پیٚیہِ ناو، یہِ چھےٚ حمدٕچ بیاض۔ خدایا شفیع چھے حضرت زہرا سلام اللہ علیہا۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ ییٚلہِ امام حسین علیہ السلام سٕنٛزِ فہمہِ منٛز یہِ بحر اوس، ادٕ چھِ آز سٲری مُژران شوقہٕ بیاضِ کربلا۔ ہے، ادٕ بیاض کیٛاہ تحریر؟ ہے، اتہِ تحریر کوٚرمُت امام حسینن۔ اکھ اکھ اشعار حمدُک، اکھ اکھ اشعار دینُک، اکھ اکھ اشعار حقُک، اکھ اکھ اشعار معرفتُک، اکھ اکھ اشعار رسول اللہ سٕنٛدِ سیرتُک۔ گوٚو مفکرن ہٕنٛدِ، مےٚ کُن چھُوا دھیان؟ فکرِ ہُنٛد مرکزٕے بنیو کربلا۔ اتہِ چھنہٕ فکرِ ژھٮ۪تہٕ گژھان کینٛہہ، اتہِ چھِ فکرِ وۄتلان۔ خدایا شفیع چھے حضرت زہرا سلام اللہ علیہا۔ بیاض کربلا سمجھنُک توفیق عطا۔ کرہا ثبت تٔتھۍ منٛز حمدٕکۍ اشعار، دِلچہِ بیاضِ منٛز لیکھہا چانہِ حمدٕکۍ اشعار۔ در ہر بابو، اکے ساتن نہٕ کینٛہہ، کیٛازِ انسان چھُ کُنہِ ساتن خۄش آسان، یہِ چھُ پران حمدِ پرور، کُنہِ ساتن چھُس غم آسان تہٕ یہِ چھُ نعوذ باللہ پران ناسزا۔ یہِ چھُ پران ناسزا۔ دوٚپُن نہ، در ہر بابو، چاہے مےٚ غم آسہِ، الحمدللہ رب، چاہے مےٚ خوشی آسہِ، الحمدللہ رب۔ بلکہ یِم امہِ دربارٕکۍ مفکر چھِ، تِم چھِ ونان، اسہِ چھُ حمد پرنس تمہِ ساتہٕ زیادٕ لذت یِوان، ییٚلہِ أسۍ مصیبتس منٛز آسو۔ تۄہہِ تہِ مےٚ یِیہِ مزٕ؟ تُہۍ چھِو نہٕ ونان کِہیٖنۍ، یِیہِ؟ تِم چھِ ونان، اسہِ چھِ یِوان زیادٕ لذت امے وِزِ۔ کیٛازِ؟ امہِ ساتہٕ چھِ أسۍ زیادٕ قریب گژھان پروردگارس۔ یہِ چھُ پیغامِ کربلا۔ مصیبت یی ژےٚ، تمیُک مطلب گوٚو نہٕ ژٕ دوٗرکھ خۄدایس نِش، نہ۔ ژٕ تُلزِ مصیبتُک فٲیدٕ، ژٕ تُلزِ بیمارِ ہُنٛد فٲیدٕ۔ کیٛاہ؟ امہِ وِزِ کٔرزِ زیادٕ یاد پرور، یُتھ قرب حٲصِل گژھِ۔ کرہا ثبت تٔتھۍ منٛز حمدٕکۍ اشعار در ہر بابو۔ چاہے مےٚ خوشی آسہِ ہے، چاہے مےٚ غم آسہِ ہے، بہٕ ہسا پران الحمدللہ۔ کٔرِتھ انتخاب، پھِرِتھ پرٛٮ۪تھ کِتابہِ ہُنٛد فصل تہٕ بابو۔ اتھ بیاض چھِ باب آسان، حصہٕ آسان، توے چھُ ونان۔ دپان، کِتابہٕ پھِرِتھ، کِتابن ہُنٛد انتخاب کٔرِتھ، پتہٕ پننہِ خٲطرٕ تِم دروازٕ کھولہٕ ہا، یِم دروازٕ چانہِ حمدٕکۍ چھِ۔ بس یتھ زحمت دِمہٕ نہٕ، دوٚیِم برخاست۔ وٕچھِ ہا چٲنۍ، ؤنِو حظ، بیاضِ صنعت، بیاضِ بہٕ وٕچھ کُس کُس وَنہِ زہرا سٕنٛدِ مولہٕ دیٖدَے بیٖنا۔ بخش تام دیٖدٕ۔ ووٚتھ ہُرٮ۪ر گژھُن آواز۔ حضرت زہرا کٔرِو یِمن دہانن رٲچھ تہٕ رفاقت۔ آقا۔ آمین۔ پننہِ باپتھ مٔنٛگِو نا دیٖدے بیٖنا بخشتم۔ چھِ یِتھ وٕچھان، دُمبال تھوٚد پہم۔ اربابِ معرفت، ارباب۔ تھوٚد روٗزِو نا، اولو الالباب، اولو۔ زیادٕ چھُ مشہوٗر نہٕ کینٛہہ۔ یُتُے یوت چھُ اَتھ تھوٚد، باقٕے چھُنہٕ۔ یِتھ وٕچھان اربابِ معرفت، ارباب۔ اولو الالباب، اولو۔ اللہ کٔرِنو زہرا سٕنٛدِ پاسہٕ دیٖنہٕ دُنیا آباد۔ وزنہٕ اعتبار گوٚو نہٕ وُنہِ ٹھیٖک۔ تھزر چھُو نہٕ پوشان کینٛہہ۔ وۄنۍ چھےٚ پَیی تۄہہِ تہِ تھزر کَتَتھ چھُ تہٕ سَہل۔ صلواتہ پَرو پننہِ۔ یِم گُزرے، خدا کٔرِن تِمن غریٖقِ بحرِ رحمت۔ یِم موجوٗد، تۄہہِ تھٲینو زہرا سٕنٛدِ پاک از ہر بلا محفوٗظ۔ وٕچھ ہا چٲنۍ بیاضِ سند، بیاضِ دیٖدے بیٖنا بخشتم دیٖدٕ۔ مےٚ دِتہٕ دیٖدے بیٖنا أچھ، أچھے چھےٚ تُہۍ مےٚ وٕچھان، بہٕ تُہۍ وٕچھان۔ دوٚپُن، نہ، نہ، ظٲہری نہٕ کینٛہہ۔ تِم چشمہٕ، یِمن چشمن فقط چٲنۍ قۄدرت اَتھِ چھِ یِوان۔ جملہٕ آو تلخ، رُکٲیِتھ ہٮ۪کہٕ نہٕ، یہِ چھُ آسان امانت۔ ییٚلہِ محشر لگہِ، اہلِ محشرن یہِ وننہٕ، چشمہٕ کٔرِو بنٛد، أکِس آسن چشمہٕ یَلہٕ۔ پیوٚو نہٕ یاد کینٛہہ۔ یہِ تہِ چھُ ٹھیٖک، اَمہِ سۭتۍ وَسیو أسۍ زیادٕ، ییٚلہِ نہٕ یاد پیٚیہِ۔ سارنٕے وننہٕ، چشمہٕ کٔرِو بنٛد، أکِس آسن چشمہٕ یَلَے۔ تۄہہِ چھا فِکرِ تران؟ گوٚو، یِمن بنٛد چھُ، یِمن چھُنہٕ وٕچھُن کِہیٖنۍ۔ ییٚمِس یَلہٕ چھُ، أمِس چھُ۔ مگر یَس یَلہٕ آسن، سُہ کیٛاہ وَنہِ؟ خۄداے مےٚ ہاو کربلا۔ تورا فِکرِ کۄس آسہِ؟ اگر یُتُے یوت وَنہِ مےٚ ہاے کربلا، دوٚپُن نہ، سُے کربلا ہاو، یُس کربلا روزِ عاشورا۔ قۄدرتٕچ آواز آسہِ نا، وٕچھکھ کیٛاہ یا زہرا؟ دوٚپنَس، حسین سُنٛد بدن سرٕ روٚس۔ یہِ چھا سہل وَنُن دیدے بینا؟ اَمہِ خٲطرٕ چھُ عمر لگان، اَمہِ خٲطرٕ چھُ پان پٮ۪وان گالُن۔ اگر کوہس ہیوٗ آسہِ اِنسان، پتہٕ ژھانٛڈِ دیدے بینا۔ ییٚلہِ یہِ دیدہ بینا حٲصِل گژھٮ۪س، ہلال چھُس آسان گوٚمُت۔ یہِ چھا سہل وَنُن، بخشتم دیدے۔ بہرحال، اَسہِ گژھِ کم از کم یہِ دیدے بینا آسُن، حق کیٛاہ چھُ، باطل کیٛاہ چھُ، حلال کیٛاہ چھُ۔ کیٛازِ بُنیاد چھِ اَمے پٮ۪ٹھ۔ کیٛازِ ییٚلہِ تۄہہِ تہٕ مےٚ یہِ فِکرِ ترِ، حلال تہٕ حرام وٕچھو أسۍ، پتہٕ کرو تمیٖز۔ مُمکِن چھُ یہِ آسہِ گۄڈٕنیُک پڑاو، رس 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 رس۔ ییٚلہِ أسۍ حلالسٕے سۭتۍ مُنسلک روزو، حرام ترٛاوو، چشمہٕ سانہِ گژھن واہ تہٕ مُمکِن چھُ میلہِ دیدے بینا۔ نتہٕ چھَنہٕ یہِ تِژھ کَتھ۔ سہل۔ یوٚتام اِنسان اَمہِ خٲطرٕ پاک تہٕ پاکیٖزٕ۔ بہرحال، وۄنۍ چھُ یوٚٹھ سانہِ خٲطرٕ۔ خۄدایا زہرا سٕنٛدِ پاسہٕ بخشتم دیدٕ۔ چھِ یِتھ وٕچھان، پرٛٲرۍ زِ مورِ فر ارباب۔ تُہنٛدِ مۄکھٕ کوتاہ وول مےٚ نرم، یہِ کوتاہ سخ چھُ آسان ذٲکرس، یہِ زانہِ ذٲکرٕے۔ امہِ مۄکھٕ کہِ تُہۍ ؤنِو، وۄنۍ وٕچھ بہٕ کیُتھ ؤنِو زہرا سٕنٛدِ لولہٕ۔ اولو الالباب تہٕ اولو یِمن چھِ یِم سٲری لبان لُبہِ لُبابو نِوان پاے بہ قۄدرت تہٕ لبان۔ استاد تہِ آو مجلس منٛز۔ پروردگار کٔرِن حضرت زہرا سٕنٛدِ پاسہٕ یِہنٛدِس تہِ دٲدِس دوا۔ او، أمۍ خاندانن چھِ یِم مرثی ییٚتہِ پرِمَژٕ۔ اگر ویوٚٹھ گژھِ نہٕ، یِمن مرثین ہُنٛد چھُ یہِ مرکز ڈل روٗدمُت۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ ڈل کی مومنین اَمہِ نِش دوٗرن، یہِ چھُ بٔڑ دگ اکھ۔ لہذا کوٗشِش گژھِ کرٕنۍ، یہِ اَسہِ آبو اجدادو میٖراث چھُ ترٛوومُت، یہِ ما چھُ رادٕے یوت میٖراث، یہِ ما چھُ الہٕ کُلی یوت میٖراث، یہِ تہِ چھُنا میٖراث کہِ تِم ٲسۍ یتھ دٲیرس زُو ونٛدان، یِمن مرثین، عزادٲری، پرٛٮ۪تھ کُنہِ رٕژِ کامہِ۔ لہذا اتھ منٛز چھَنا وراثت۔ خۄدا کٔرِن حضرت زہرا سٕنٛدِ پاسہٕ تِمن غریٖق بحر۔ بس زیادٕ پرنہٕ، مےٚ کوٚر گۄڈَے عرض، وقت چھُم نہٕ زیادٕ۔ حضرت علی علیہ السلام فرماوان، ییٚلہِ اِنسان دُنیاہَس چھُ یِوان، زٕ شمع چھِ أمِس خالقن اورَے آسان دِتمٕتۍ۔ اکھ چھُس روشن آسان، بیٛاکھ چھُس ژھٮ۪تہٕ آسان، معصوٗمس ورٲے۔ عرض کوٚرُکھ، اکھ روشن کیٛاہ؟ دوٚپنکھ، ظٲہری گاش۔ مُمکِن چھُ کانٛہہ آسہِ زٮ۪وُنٕے آما، سُہ چھُ بالکل کم آسان۔ مگر پروردگار چھُس یہِ گاش امیُک شمع روشن تھاوان۔ عرض کوٚرُکھ، اکھ بیٛاکھ شمع کُس چھُ؟ فرمووُن، یہِ چھُس باطنیتُک شمع، یہِ چھُس پانے روشن کرُن۔ مولا، یہِ شمع کمہِ سۭتۍ روشن گژھان؟ فرمووُن، خداے سٕنٛدِ اطاعت سۭتۍ۔ بخشتم دیدے بینا، ییٚلہِ ژٕ میانہِ وجوٗدٕچ بیاض پننہِ فکرِ سۭتۍ، پننہِ ذِکرِ سۭتۍ، پننہِ حمدٕ سۭتۍ، پننہِ معرفت سۭتۍ برہن، بہٕ بنہٕ اتھ قٲبِل، بہٕ وٕچھٕ چانہِ قۄدرتٕچ بیاض۔ ییٚمِس نہٕ پننہِ پانٕچ خبرٕے، سُہ کیٛاہ مُژرِ قۄدرتٕچ بیاض؟ لہذا گژھِ ژےٚ خبر گۄڈٕ آسٕنۍ پننہِ پانٕچ۔ تُہۍ دٔپِو، ذٲکِر صٲب، وجہ؟ تِکیٛازِ ژٕ تہِ چھُکھ تسٕنٛدِ قۄدرتٕچ بیاض۔ من عرف نفسہ فقد عرف ربہ۔ لہذا توے ووٚنُن، گۄڈٕ منٛگُن پننہِ بیاضِ خٲطرٕ دُعا۔ اَسہِ کیٛاہ باسیو؟ أمۍ موٚنگ پانس خٲطرٕ دُعا۔ وۄنۍ دوٚپُن، مےٚ اگر یہِ دُعا موٚنگ کَمہِ خٲطرٕ؟ تاکہِ یۄس یہِ قۄدرتٕچ بیاض چھِ، اَمِچ ورق گردٲنی کرٕ ہا، اکھ اکھ ورق وٕچھٕ ہا۔ وٕچھٕ ہا چٲنۍ بیاضِ صنعت، بخشتم دیدے بینا۔ تِم چشمہٕ گژھن آسٕنۍ۔ چھِ یِتھ وٕچھان اربابِ معرفت، یِم ژٕ معرفتٕکۍ رب، سالار، سردار قرار دِتھکھ، اولو الالباب، یِمن یہِ مرتبہٕ عطا کوٚرُتھ، یِتھ کٔنۍ تِم چھِ وٕچھان چٲنۍ صنعت، چانہِ صنعتٕچ بیاض خدایا بہٕ تہِ وٕچھٕ ہا۔ نِوان پاے بہٕ قۄدرت، تِمن چھِ خبر گژھان قۄدرتٕچ، لبان لُبہِ لُبابو۔ اور ییٚلہِ یہِ خبر چھےٚ گژھان قۄدرتٕچ، اَتہِ چھُ لُبہِ لُباب تُلان، یَتھ منٛز پننہِ خٲطرٕ نجات چھُکھ آسان۔ وۄنۍ ما چھُ لُبہِ لُبابہِ فِکر بِزنِس کرُن؟ ہے، یا اِنٹیلِجنٹ، یا ذہیٖن، کیٛازِ بِزنِس چھُس تگان کرُن؟ وۄنۍ ما چھُ لُبہِ لُبابہِ حیات مکانہٕ بناوٕنۍ؟ وۄنۍ ما چھُ لُبہِ لُبابہِ حیات کھیوٚن تہٕ چیوٚن؟ نہ، لُبہِ لُبابہِ حیات چھُ نجات پانس خٲطرٕ۔ یِتھ کٔنۍ تِم اربابِ معرفت چھِ پاے نِوان، خداے بہٕ تہِ نِمہٕ ہا پاے۔ سُہ چھَنہٕ کَتھٕے، تور کَتہِ واتو أسۍ، مگر کم از کم تِہُنٛدُے دامن ہے رَٹہٕ ہاو، یہِ تہِ گٔیو کہِ سانہِ خٲطرٕ گٔے قۄدرتٕچ بیاض۔ واہ۔ ٲخری جملہٕ تہٕ گٔژھ کُن پَکھ۔ مسجد کوفہس منٛز چھُ مولا علی علیہ السلام۔ شخصا آو، أمۍ کوٚر سوال مولاہس۔ سوال کیٛاہ کوٚرنس؟ یا مولا، تُہۍ چھِوٕ خۄدا وٕچھان؟ کیٛاہ کوٚرُن سوال؟ مولا، تُہۍ چھِوٕ خۄدا؟ ژےٚ ووٚنُن دیدے بینا۔ جواب بوز مولا سُنٛد، دوٚپنس، ژےٚ چھی باسان بہٕ علی کرٕ تس خۄداے سٕنٛز عبادت یُس نہٕ بہٕ وٕچھان آسان؟ أمِس ما اَتھِ آمُت زٕہٕنۍ؟ أمِس پتہ شاید یِہوٚے چھِ کتھ۔ مگر یکدم أمِس ٲس قرآنٕچ آیت یاد، أمۍ نی جلدی پٔرِتھ۔ کٔمِس نِش؟ قرآنِ ناطقس نِش۔ وارثِ قرآنس نِش پران قرآنٕچ آیت۔ بہرحال، دوٚپنس، قرآنے چھُ ونان، خۄدایس وٕچھ نہٕ کانٛہہ چشم، تُہۍ کِتھ کٔنۍ چھِو وۄنۍ وٕچھان؟ دوٚپُس، قرآن چھُ صحیح ونان، مگر تتھ یِمن چشمن ہُنٛد ذِکر چھے، تِم گٔے ظٲہری۔ بہٕ چھُسن خۄدا باطنی چشمو وٕچھان۔ بہٕ گوٚو حیران، وۄنۍ یہِ پھسیو پننِسٕے سوالس منٛز۔ مولا، باطنی چشمہٕ تہِ چھِ آسان، تُہۍ کِتھ کٔنۍ چھِو وۄنۍ وٕچھان؟ دوٚپنَس، بہٕ علی چھُس خۄداے سٕنٛز بندگی کران، سُہ چھُم دیٖدار دِوان۔ انصاف دیُتُن۔ اوٚتانۍ اوس لفظ بہٕ چھُسَس دیٖدار کران، وۄنۍ گوٚو سُہ چھُم دیٖدار دِوان۔ اطاعتِ پروردگار کرِ انسان۔ یِمے گٔے اربابِ معرفت۔ یِم چھِ معرفتٕکۍ رب۔ لہذا أسۍ کتھ واتو اوٚتتھ، مگر کم از کم یِہنٛدِس دامنس چھِ تھپھ، تاکہِ أسۍ تہِ لبو امِچ خبر۔ تہٕ لُبِ لُبابِ حیات چھُ سانہِ خٲطرٕ یِہوٚے، اگر علی مولا آسہِ رٲضی گژھِ۔ ہاں؟ لُبِ لُبابِ حیات چھُ اَسہِ یِہوٚے، اگر مولا پننِس دامنس تل آسہِ۔ خدایا کوٚرُتھ بدن انسانے، کوٚرُتھ بدن۔ مجمع عیانے، مجمع۔ زِ بصر حیرانے نظارو کران۔ ہے ووٚنمو زُو۔ کوٚرُتھ بدنِ انسانے، بیاض ہٕنٛز چھےٚ کتھ آسان۔ اوٚتام کوٚرُم نا عرض، یہِ چھُ مجموعہ اشعار بنان شٲعر سُنٛد، مگر پروردگار، ژٕ چھُکھ شاعرِ کائنات۔ یسُنٛد اکھ اکھ حُکم اشعارِ قدرت چھُ بنان۔ پرٛٮ۪تھ شٲعرس چھُ کانٛہہ نتہٕ کانٛہہ شٲعری صنف شاہکار آسان۔ مُمکِن چھُ پرٛٮ۪تھ صنفس پٮ۪ٹھ آسٮ۪س نہٕ قۄدرت کینٛہہ، کانٛہہ صنف چھُ آسان، سُہ چھُ آسان أمِس شاہکار۔ پروردگار سٕنٛدِ قۄدرتُک شاہکار آو حضرت انسان قرار دِنہٕ۔ وۄنۍ کوتاہ مرتبہٕ چھُے ژےٚ؟ زانٛہہ چھِ نہٕ فِکر کٔرمٕژ مےٚ کوتاہ مۄل چھُ؟ کوٚرُتھ بدنِ انسانے مجمع عیانے۔ انسان سُنٛد بدن، یہِ جسم، یہِ کِتھ کٔنۍ بنٲوتھن بیاض؟ ذی بصر حیرانے، یِم صاحب بصیرت چھِ تِم حیران گژھان، کران نظارو۔ ییٚلہِ أمِس انسانس وٕچھان چھِ، ییٚمِس انسان سٕنٛدِ ذرٕ ذرٕ منٛزٕ قۄدرتٕچ، پروردگار سٕنٛدِ عظمتٕچ صرف کرن چھِ نیران۔ لہذا یتھ زمینہِ پٮ۪ٹھ چھِ اَسہِ نُمایندگی کرٕنۍ پروردگار سٕنٛز، یِہوٚے چھُ مقصد سانہِ حیات۔ خدایا شفیع چھے حضرت زہرا سلام اللہ علیہا۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ مےٚ کٔرِوٕ تُہۍ تنگ کِنہٕ گرمن کٔرِو تنگ؟ تیٚلہِ کَرٕ بہٕ جلدی۔ چلا کرٛیک اکھ پٔرِو تہٕ پتہٕ بیٚہمہٕ۔ چھُنہ تیوٗت مستزاد، ؤنِوا کِنہٕ نہ؟ شاہِ اولیاء مد حاشا۔ صلوات پٔرِو۔ کڑُکھ حظ دایرٕ منٛز نٮ۪بر یُس نہٕ ہیٚکہِ کرٛیک پٔرِتھ۔ اَمہِ یورٕ گٔے وۄنۍ زیادتی، وۄنۍ چھُ تھکراوان تُہۍ مےٚ۔ بِہِو نزدیٖک پہم زہرا سٕنٛدِ ناوٕ۔ 90% چھُس بٕے وَنان، تُہۍ چھِو نہٕ کِہیٖنۍ اورٕ وَنان۔ چھُ ناتُک مستزاد۔ شاہِ اولیاء مدحِ شاہ۔ سُہ خانہ زادِ بیت اللہ مقبولو دَیہِ سو۔ خدا کٔرنو دیٖن دُنیا آباد۔ مستزاد، یہِ کیٛاہ وَنہٕ تُہۍ سَمجھومٕے نہٕ تۄہہِ یوت شعر اَمہِ سۭتۍ، وۄنۍ کیٛاہ وَنہٕ؟ بہٕ وَنہٕ یُتُے، ییٚلہِ حظ ژٕ ذِکرِ خۄدا کَرَکھ، ذِکرِ خۄدایی چھی ژےٚ نِوان نعتَس کُن۔ اور ییٚلہِ وۄنۍ نعت پَرَکھ، یعنی تعریٖف کَرَکھ رسوٗلِ برحق سٕنٛدۍ، تِم تعریٖف چھِ وَتھ کران ہموار مدح علی باب۔ کل دفتر محمد، پہلو لشکر علی، شاہِ مردان، شیرِ یزدان، قوتِ پروردگار، لا فتیٰ الا علی، لا صاحب ذوالفقار، بر شانِ محمد و آلِ محمد بلند صلوات۔ چلو، اَکہِ لَٹہِ ؤنِو دَیہِ سُنٛد مقبولو۔ سُہ خانہ زادِ بیت اللہ دَیہِ سُنٛد۔ کُنہِ ساتہٕ چھُنہٕ ترجمہٕ آسان ضروٗرت، یہِ چھُ دِلس منٛز گژھان تٔرِتھ۔ مےٚ چھُ تُہنٛدٮ۪ن رویہِ نازنیٖنن کُن نظر، یہِ گوٚو تٔرِتھ تۄہہِ نِش۔ وۄنۍ گوٚو، اگر یہِ لفظ وَنہٕ خانہ زاد، ہاں، خانہٕ گوٚو گرٕ، زاد گوٚو زیوُن۔ خانہ زادِ بیت اللہ، یُس علی خۄداے سٕنٛدِس گرس منٛز زاو۔ ہے، مےٚ کُن وٕچھ نذیٖر صٲبا، اگر علی مولا کعبس منٛز زاو، یہِ کیٛاہ بنیو؟ قۄدرت چہِ بیاضِ ہُنٛد اشعار۔ وٕنیُک تام چھِ یِم دپان، یہِ نشان مٹاوہاو کعبس۔ یہِ مٹیا؟ یہِ چھُ بیاضِ قۄدرت۔ بیاضِ قۄدرتس منٛز ثبت مقامِ علی مولا۔ کٔرِو نا اَتھٕ نٮ۪بر زہرا سٕنٛدِ ناوٕ۔ دِیام براتِ نجات۔ کریم ہلو، کریم۔ کِہیٖنۍ وَنہٕ نہٕ توٚتام۔ ترٛاوُن کیٛاہ چھُ؟ مےٚ چھُ پَتہ تۄہہِ چھُ ذہن پٮ۪ٹھ۔ مگر یوٚتام نہٕ اَکھ اَکھ وَنہِ، یَس حاجت آسہِ، مُشکِل آسہِ۔ کریم ہلو، دِیام براتِ نجات، کریم۔ شفیعُن مئی مشکل کشا، یس مجلس منٛز مشکل دسترس۔ اے دابا چھُس بس خانو، اے دابا چھُس۔ کریم حلو مشکلو، دِیام براتِ نجات۔ کریم۔ یہِ چھُ بیاضِ قۄدرتُک اشعار۔ سُہ اشعار کہِ ییٚلہِ نبی برحق تہِ تنہا ترٛووُکھ، تس تہِ ووٚنُکھ پر یِہوٚے اشعار، وَن نادِ علی۔ دِیَم برات۔ ہے، کیٛاہ کرٕ؟ یِوان یِوان یُس تہِ اَسہِ وَتہِ سَمکھیو، کانٛہہ چھُنہٕ ییٚمۍ نہٕ ووٚن دُعا کٔرِتھ، خدایا، شفیعُن مے مُشکِل کُشا، امیٖرن۔ یَس مجلِس منٛز مُشکِل، تَس کر مُشکِل آسان۔ اَتھ مجلِس منٛز یُس آلہٕ واتہِ یَس۔ چھُنا کانٛہہ نجف گوٚمُت ییٚتٮ۪تھ زوارا؟ سُہ وَنہِ ہا تۄہہِ، کِتھ کٔنۍ چھِ سٲیِل آسان دروازس پٮ۪ٹھ؟ چھُنا کانٛہہ ییٚتہِ دروازس پٮ۪ٹھ یِنہٕ وولا؟ أمِس دِلس منٛز چھُ وَنان، بہٕ گژھٕ ہا نجف۔ اگر نجف گژھٕ ہا، پتہٕ کیٛاہ وَنہٕ ہا؟ بہٕ دِمَے لفظ۔ اگر وَنکھ، تیٚلہِ دیٖزِ آواز۔ باسس سلام آگ میانیو۔ یِمنٕے ژورن چھا وۄمید؟ یِمنٕے ژورن ہا؟ یِمنٕے چھا؟ چٲنی ستھ چھنہٕ آگ۔ یَس علی مولا سٕنٛز ستھ تس چھُ آلو، کَرٮ۪م حلو مُشکِلو دِیَم برات نجات۔ خدایا، یِمن مُشکِل خدایا، مُشکِل کُشاوُن مے شفیع، یِہِنٛدۍ مُشکِل کر آسان۔ اَکہِ لَٹہِ ؤنِو پانے، دِیَم برات۔ سُہ مُشکِل کُشا دِیَم برات۔ وۄنۍ ہا پَرو دردٕکۍ زٕ مِصرٕ۔ اے جوانو، نزدیٖک چھُ محرمُک یہِ ژٔنٛدٕر گژھِ نہٕ مُدار۔ حضرت زہرا آسہِ سکھر کران مارکن پھیرنہٕ۔ تُہۍ تہِ چھِو نا سکھر کران؟ اَسہِ چھُ نیاز کرُن۔ تھوٚو نا دعوت ذاکریٖنن، عالمن تھوٚو نا دعوت۔ حضرت زہرا تہِ نیرِ ودان ودان۔ دَپان، اکھ اکھ روٗزِو مےٚ سۭتۍ، اکھ اکھ روٗزِو۔ أسۍ راتھ دۄہ ودوے آگہٕ۔ یۄس عرضی چھو ترٛٲیِو دٲیرس منٛز، دِیَم برات۔ دَپان اَکہِ لَٹہِ ووٚن مولا سۭتۍ سانی مولا دِیَم برات۔ جناب زہرا چھم گواہ، بڑے مطمئن تُہنٛدِس اتھ پرنس، تُہنٛدِس اتھ ودنس۔ خدایا، شفیع المے علی اصغر، کینٛہہ چھِ بے اولاد۔ علی اصغر نہِ پاسہٕ کرُکھ اولاد عطا۔ کینٛہہ چھُ کورِ مٲلۍ، کورِ شاہ، اَتھٕ دٲرِتھ۔ یِمن موج زُو، وَلہ، یہِ ہسا چھُ سٲرسٕے دستخط گژھان۔ تُہۍ یِیِو لولہٕ، اَکہِ لَٹہِ کٔرِو یا علی۔ اَکہِ لَٹہِ کٔرِو یا علی۔ اگر گۄناہ گژھن حٲیِل، دٔپِوس، مولا، قسم چھی جناب زینب۔ قسم چھی تاج کورِ جناب زینب، سانٮ۪ن عرضین کر دستخط۔ اَکہِ لَٹہِ یُس یُس میٲنۍ آواز بوزان، اَکہِ لَٹہِ دِمس بیٚیہِ تکلیٖف۔ دِیام برٲے۔ انشاءاللہ۔ تُہنٛدِ اَمہِ پرنہٕ حضرت زہرا چھم گواہ بنٲے گوٚژھ مطمئن، میٲنِس درخواستس تہِ گوٚو دستخط انشاءاللہ۔ بس وقت مۄکلیو۔ میون زُو لگُن تُہنٛدِس اتھ پرنس۔ خدایا، سُہ مُشکِل تس کر مُشکِل آسان۔ خدا مےٚ کُن وٕچھ، وۄنۍ گژھی تکلیٖف، ژٕ روزکھ کھڑا۔ ژٕ بَر اَسے بیٚہہ۔ یِمن توٚر فِکرِ مےٚ کیٛازِ کوٚر۔ ودان پھۄلنے بر گوکھ اصغر میانیو۔ اَتہِ چھُ لگُن زُو میون۔ یُس نا باب الحوائج چھُنا، باب الحوائج چھُنا، باب الحوائج چھُنا۔ بابا خان مالہِ ودے اصغر۔ کیٛاہ زانہِ علی اصغر، مےٚ زٲنِو تُہۍ۔ وَنہٕ تَمہِ کنہِ منٛز سکوٗل کالہِ۔ اے نرِ تُلِو نا۔ کون درٛاو تَمہِ کنہِ منٛز سکوٗل کالہِ؟ کِتاب کتہِ زرہم اصغر۔ میون اتھ ودنس۔ کون درٛاو تَمہِ کنہِ منٛز سکوٗل؟ سیٖنن پٮ۪ٹھ لٔگۍ علی اصغر ناو سنگ دِلو۔ ییٚلہِ اوسُکھ تتھ عربہٕ کِتابہٕ کرایہِ روٚٹمُت کیٛاہ کرِ ہے امام حسین؟ کیٛاہ کرِ ہے امام حسین؟ علی اصغرس پوش نا کوتاہ ؤنِو؟ رٹہِ ہے۔ علی اصغر چودھری اگر، علی اصغر چودھری۔ خدایا شفیع مع علی اصغر، سون ودُن کٔرۍ زِ قبوٗل۔ چھِ علی اصغرٕنۍ دید ییٚتٮ۪تھ لیل کران، اُمہِ رباب لیل کران، اُمہِ رباب لیل کران۔ ییٚمۍ نہٕ کربلا پتہٕ سایہِ وُچھ زانٛہہ، ییٚمۍ نہٕ کربلا پتہٕ ترٛیش چیٚیہِ زانٛہہ۔ دَپان ٲسۍ، شہزادی ترٛیش چےٚ۔ دَپان ٲس، میٲنۍ اصغرن چیٚیا ترٛیش؟ خیال کٔرِو، تُہۍ مرثی چھِو پران۔ آیت اللہ بہجت وَنان، یِتھ کٔنۍ حضرت عباس باب الحوائج چھُ، یِتھَے کٔنۍ چھُ علی اصغر۔ یہِ نہٕ گُمان کر، یہِ چھُ شیرتن معصوم۔ زوار ونن جا۔ دَپان آیت اللہ بہجت، أمِس چھِ یہِ منزل خٲلی، مگر باقین ہٕنٛدۍ منزل چھِ آباد۔ خدایا، یِمن منزل خٲلی وُنہِ۔ یِمن تمنا، اَسہِ گژھِ اولاد یُس وَدِ علی اصغر۔ اَمے خٲطرٕ علی اصغرنہِ پاسہٕ دِکھ اولاد۔ یِمن دِتمٕتۍ چھِ تِم رَچھُکھ اظہر ولا۔ رَٹہِ ہے اصغرس۔ اَتہِ چھُ أکِس أکِس آلو، ییٚمِس شوق چھُ، ییٚمِس شوق چھُ، اَتھ مجلِس کرٕ ہا لیل کربلاہَس منٛز۔ پترٕ دادِ رَٹہِ ہے۔ اگر یہِ کتھ ونان چھِ پوٚز کتھ، ژےٚ چھے أمۍ سٕے علی اصغر یہِ ترٛےٚ رٮ۪تھ روزی ادوٗر یہِ مجلس۔ ونان جگرو، تھوو تھم اصغر میون۔